چھ سہ خوش قسمت یمس دینس سادنک توفیق دی ذات ذوالجلال حضرت اللہ. پانچ بیگ گئی مے ون نیرو ون کرو جلدی پانچ بیگ گئی مین کنترہ نفر وتن تھود پانچ پانچ بیگ تھود وتو از تھود ناو لکھنو ناز تھود وتو از کنترہ نفر پانچ پانچ بیگ پانچ گئی مین پانچ یم لکھنو ناو بی موبائل نمبر برونکنی حظ ساری مسلمان ان برونکن یمن کر اللہ تعالیٰ پنس رحم و قربس اندر جائے کنترہ نفر ان پانچ پانچ بیگ دین چور چور بیگ دین یم ان برونکن بی وتن اخق دور دین خطر پندہ نفر تھود ترے درواز دن خطر ترے نفر تھود سیر گاڑی دن خطر وتن انشاء اللہ العزیز اٹھ دار دن ژور نفر الحمد للہ امیک مطلب گو ون ست دار پر صرف وتن ست نفر تھود یم اخق دور دن خطر گھن تیار تم ان برہ کن تشریف اللہ تعالیٰ کر پنس رحم کرمس اندر جائے بیس ترے درواز سیر آئی شہ گاڑی الحمد للہ زہ گاڑی پر مے ون اٹھ گاڑی زہ گاڑی پر امیک مطلب گو ژور نفر وتن تھود یم زن برہ کن یم دپن سان گئی اڑ اڑ گاڑی تم گئی ژور نفر اخ لکھن سیمنٹ خطر پانچ پانچ بیگ یم وتن کنترہ نفر تھود بی لکھن دارو خطر اٹھ ہم ست نفر ان برہ کن بی لکھن انشاء اللہ العزیز سیرو خطر ژور نفر پن ناو یم زہ گاڑی کرن پیش یہ گو حالا فسٹ فیزس اندر یم دہ کن تراو تم دہ آس دم فیز رب کر پنس رحم و قربس اندر جائے پنس فضل و احسانس اندر جائے مشتاق احمد ڈار یمو دہ مرل زمین دسمس بیس غلام محمد میر یم ترے مرل زمین دن بیس شوکت احمد رتھر کیا شوکت احمد رتھر زہ مرل ونیک تام سمے پندہ مرل الحمد للہ یمو کر یت مسجد شریفس زمین پیش یمن کر جنت باغ عطا پروردگار جنت گرا عطا پروردگار یہندس نام اعمالس اندر لیکن قیامت تام امہ مسجد ہند ثواب یہندین تمام یم تہ ونیک تام گزرم تمن کر اللہ تعالیٰ مغفرت بیا گاڑی سیمٹ تہ آئی ون سیر اخ گاڑی آئی ون گاڑی پر ست گاڑی آئی اخ گاڑی پر امیک مطلب گئی زہ نفر ان برہ کن یم دپن انشاء اللہ عزیز اس ہسا اڑ اڑ گاڑی دن خطر تیار یہ زن سیمٹ ٹینٹیٹو یوت لگن ات لگن زہ ترے گاڑی البتہ آز وون مے امہ موجوب ڈوڑ ہتھ بیگ ام سی گھس انکوریجمنٹ تمہ پتہ کر انشاء اللہ عزیز بی تہ کی پیش مگر مسلمان یم رتن پریشی یہ ضروری آز دن پگہ دن دہی دہ دن پندہ دہ دن مگر ناو لکھن یم اند پکک مسلمان تم تہ لکھن پن ناؤ اس ونیک تام آمت اس رقم پن عزیزن پن شفیقن ہند طرف تمہن اندر محترم مشتاق احمد ڈار یمو دہ مرل زمین محترم غلام محمد میر یمو ترے مرل زمین محمد ایوب میر یمو ڈائی لچھ روپیہ محمد عبداللہ لون ڈائی لچھ روپیہ بیس اخ شخص اخ فرد اس حلقک یم زہ لچھ روپیہ دن بیس گلزار احمد میر یم وہ ساس روپیہ دن نور محمد لون یم وہ ساس روپیہ دن عبدالباسط ڈار دہ ساس روپیہ بلال احمد وانی پنژہ ساس روپیہ اعجاز احمد گنائی ترہ ساس روپیہ بیس سینٹری فٹنگ خاطر پندہ ساس روپیہ بلال احمد لون دن بیس الیکٹرک فٹنگ خاطر مختار احمد ڈار وعدہ کران بیس وسیم اکرم لون بیاکھ سیر گاڑ وسیم اکرم لون بیاکھ سیر گاڑ اٹھ آئی برابر درواز وچو برابر آیا یوتام نہ درواز آس توتام نیرو نہ کی کیا درواز بند تہ کر نا درواز بند کرنے داری بند کرنے اگر دروازو بغیر مکان آس تمیک مطلب گو تور ہیت کان تہ اچھ درواز گھن برابر آن دار گھن برابر آن بیس سیکس پانچ دہ گاڑ تمہ خطر تین مسلمان برہ کن بیس باجرس پانچ دہ گاڑ تمہ خطر تین مسلمان برہ کن ون رود اس انشاء اللہ ششتر پار سہ کرو انشاء اللہ وسیم حافظ وسیم صاحب ترے درواز الحمد للہ درواز تہ آئی ون کس تام دار پار دار کرو مکمل مکمل کرو تو تم پہ نیرو انشاء اللہ دار وار تو بند نرواز تو بند ترہ بیگ ترہ بیگ آئی سیمنٹ ات وہ بیگ پار امیک مطلب گو دہ ژتجی ترہ بیگ سیمنٹ ترہ بیگ سیمنٹ ٹوٹل ترہ بیگ اچھا دپان سیمنٹ صرف ژتجی بیگ آمت امیک مطلب گو اکھ ہتھ تو دہ بیگ ون پار اکھ ہتھ تو دہ بیگ امیک مطلب گو صرف پندرہ یہ حض یہ وہ نفر گھن کھڑا وہن نفرن پانچ پانچ بیگ دن خطر گزارش کرنے تم ان برہ کن تشریف اللہ تعالیٰ کر پنس رحم پنژہ بیگ الحمد للہ ون
پنٛژاہ بیگ اَمہِ پَتہٕ چھِ وۄنۍ اَسہِ صرف پَرٕ پَنٛژاہ شیٹھ بیگ چھِ اَسہِ پَرٕ اَنون دِوان اکھ گولڈن رِنٛگ حظ اَنون اکھ مُسلمان گولڈن رِنٛگ دِوان سۄنہٕ سٕنٛز وٲج اللہ تعالیٰ کٔرِن أمۍ سُنٛد نظرانہٕ قبوٗل شیٹھ بیگ چھِ اَسہِ بیٚیہِ پٕنٛژٕہ بیگ بیٚیہِ پٕنٛژٕہ بیگ آیہِ اَمیُک مطلب گوٚو وۄنۍ چھِ اَسہِ صرف کٔژ بیگ پانٛژتٕرٛہ بیگ پَرٕ پانٛژتٕرٛہن بیگن چھِ صرف سَتن مُسلمانن کھڑا گژھُن تۄہہِ چھو پَتہ أسۍ چھِ تِتھۍ بیٚچھوٕنۍ أسۍ چھِنہٕ توٚتام نیرنٕے یوٚتام نہٕ أسۍ برابر کَرَن یہِ چھُ اَسہِ عادت روٗدمُت أسۍ چھِ تِتھۍ بیٚچھوٕنۍ بیٚچھوٕنۍ چھِ تِتھۍ أسۍ اللہ تعالیٰ ہن بَنٲومٕتۍ یوٚتام نہٕ أسۍ ٹارگیٹ برابر چھِ کَران توٚتام چھِنہٕ أسۍ نیران کینٛہہ صرف چھِ سَتھ مُسلمان یِم برونٛہہ کُن یِن تِم کَرن اِنشاء اللہ العزیٖز پانٛژھ پانٛژھ بیگ پیش پانٛژھ بیگ وۄنۍ چھِ تٕرٛہے بیگ پَرٕ تَمیُک بیٚیہِ پانٛژھ بیگ وۄنۍ چھِ پٕنٛژٕہے بیگ پَرٕ بیٚیہِ پانٛژھ تہِ آیہِ وۄنۍ چھِ وُہے بیگ پَرٕ وۄنۍ چھِ صرف وُہے بیگ پَرٕ غلام نبی رٲتھر دہ ساس رۄپیہِ اللہ تعالیٰ کٔرِن أمۍ سُنٛد نظرانہٕ قبوٗل فرمو محمد رسول اللہ صلی اللہ علیہ وسلم فرمو مانا قصد صدقہ تم مال اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرچاونہٕ سۭتۍ چھُنہٕ دہ بیگ میٖر خالِد دہ بیگ وۄنۍ کٔژ بیگ چھِ پَرٕ وۄنۍ چھِ دَہے بیگ پَرٕ دۄن نَفرَن دہ تہِ آیہِ الحمدُاللہ دہ تہِ آیہِ برابر اللہ تعالیٰ کٔرِ منظوٗر صٲب بُگام اعلان کَران ترٛےٚ ساس رۄپیہِ الحمدُاللہ بیٚیہِ تہِ گژھن صفن اَندَر ییٚمِس نہٕ ساس آسہِ طاقت پانٛژھ ہَتھ آسہِ طاقت ہَتھ زٕ ہَتھ ییٚمِس یہِ طاقت آسہِ کینٛہہ نوجوان پھیرَن رضاکار پھیرَن صفن اَندَر یِم کَرن چَندٕ جمع رضاکار پانٛژھ دَہ گژھن کھڑا یِم کَرن چَندٕ جمع اللہ تعالیٰ کٔرِو پنٛنِس رحمُ کرمَس اَندَر جاے وٕنیُک تام تھوٚو قدر قدر تھٲینو ذاتِ ذُل جلالِ حضرت اللہ جل جلالہ جل شانہ بیمارَن کٔرِن شِفا سارنی مُسلمانَن ہٕنٛدۍ جٲیِز حاجات کٔرِن روا ہیرٕ بۄن یِم أنٛدرٕ نٮ۪برٕ اَتھٕ دٲرِتھ یِہِنٛدۍ حاجات کٔرِن روا تُہٕنٛدۍ تہٕ سٲنۍ حاجات کٔرِن روا پروردِگار سارنی مُسلمانَن کٔرِن کامیٲبی تہٕ کَمرٲنی عطا یِمو أکِس ساتھی یَس چھِ بَچہِ بیمار پَروَردِگار تَس کَرِ شِفایہِ کٲمہِ شِفایہِ عٲجِل اَکھ بٔچی یَس شُپیَن پٮ۪ٹھ وٕنکٮ۪نَس ییٚتھَنَس بیمار چھِ اللہ تعالیٰ کٔرِو تَس تہِ شِفایہِ کٲمہِ اللہ تعالیٰ شِفایہِ عٲجِل کَرنہِ خٲطرٕ سارنی مُسلمانَن ہٕنٛدۍ جٲیِز حاجات کٔرِن روا یِمو رَدا کَرو یِمو ذِمہٕ دارو اَمہِ خٲطرٕ قلمِ قدمِ سۄکھنہِ دِرحمہِ معاونت کٔر اللہ تعالیٰ کٔرِن تِہٕنٛز یہِ سٲرٕے کوٗشِش پنٛنہِ دربارٕ قبوٗل تُہٕنٛز کوٗشِش تہِ قبوٗل اللہ تعالیٰ کٔرِنو اَمیُک نعمل بدل دُنیا آخرَتَس اَنٛدر عطا کٔشیٖر ہِنٛدِس نارَس کٔرِن گُلزار یِم سٲنۍ نوجوان مایدانہِ عملَس اَنٛدر تِمَن کٔرِن پَنٕنۍ حِفاظت محمد مقبوٗل ریشی گولڈَن رِنٛگ دِوان سۄنہٕ سٕنٛز وٲج اللہ تعالیٰ کٔرِو یِہُنٛد نظرانہٕ قبوٗل بیٚیہِ تہِ ییٚمِس مُسلمانَس طاقت آسہِ سۄ تھایہِ لیکھِتھ ناو پَتہٕ دِیِم دَہہِ دۄہہِ وُہہِ دۄہہِ اللہ تعالیٰ کٔرِو پنٛنِس رحمُ کرمَس اَنٛدر جاے اِنشاء اللہ عزیٖز اَمے مُناسبت بیٛاکھ اِجتِما سُہ آسہِ سومبرَن خاکہٕ پوٗرِس تورٕ أنِو